کیٛاہ تُہۍ تہِ چھِوا تِمو بدنصیٖبو منٛز یِم جنازٕ گاہَس منٛز أژِتھ نمازِ جنازہ چھِنہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ؟ پَتہٕ دوٚپوٕ تۄہہِ کِتھ کٔنۍ، اگر جنازٕ گاہَس منٛز کانٛہہ ژاو، یہِ کیٛازِ پَرِ نہٕ نمازِ جنازہ؟ آ، اگر نہٕ أمِس یِم طریٖقہٕ آسَن پَتہ کِہیٖنۍ، اگر نہٕ أمِس یِم فرٲیض آسَن اَمِکۍ پَتہ کِہیٖنۍ، اگر نہٕ أمۍ تِمَن پٮ۪ٹھ عمل کٔر کِہیٖنۍ، أمۍ سُنٛد نمازِ جنازَس منٛز روزُن چھُنہٕ کانٛہہ فٲیدَے۔ نمازِ جنازہ چھُ گژھان تیٚلہِ مُکمل، ییٚلہِ أمِس کم سے کم دۄن فرٲیض آسَن پَتہ تہٕ تِمَن پٮ۪ٹھ عمل آسہِ۔ تہٕ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ ؤلِو بوزو یَتھ ویٖڈیوَس منٛز۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، یِتھ کٔنۍ تۄہہِ آسِوٕ ییٚمیُک ویٖڈیوٕچ ہیڈلاینٕے وٕچھِتھ توٚرمُت فِکرِ ویٖڈیو کَتھ پٮ۪ٹھ چھُ۔ تۄہہِ آسِوٕ پَتہ، وٕنکیٚنَس چھِ جوان ٲسِن، بَچہٕ ٲسِن، بُزرگ ٲسِن، یِمَن چھُ پرٛٮ۪تھ کٲنٛسہِ وٕنکیٚنَس سمارٹ فون اَتھَس منٛز۔ یہِ اَمِچ سورُے استعمال کَرُن طریٖقہٕ کیٛاہ چھُ، یہِ چھُ تَگان پرٛٮ۪تھ کٲنٛسہِ أکِس۔ یہِ چھِ أسۍ ہیٚچھان وِدِن ڈیز۔ لیکِن یِم اَسہِ دیٖنٕکۍ معاملات ٲسۍ، یِم اَسہِ ٲخرت خٲطرٕ چیٖز ضوٚرَتھ لَگہٕ ہن، تِم چھِنہٕ أسۍ ہیٚچھنہٕ خٲطرٕ تیار کینٛہہ۔ یِہوٚے سمارٹ فون چھُ سُہ، ییٚمہِ پٮ۪ٹھ تُہۍ یِم چیٖز ہیٚکِو سٔرٕچ کٔرِتھ تہٕ وٕچھِتھ۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِ تمام دیٖنی معاملَن منٛز کُنہِ تہِ مسٲیلَس منٛز اگر تُہۍ سٔرٕچ کٔرِو، تۄہہِ میلیو ویٖڈیو اَتھ معاملَس منٛز۔ لیکِن أسۍ کیٛاہ چھِ کَران؟ اگر أسۍ کینٛہہ اِسلامِک ویٖڈیو وٕچھو، تَتھ منٛز چھِ أسۍ وٕچھان، یہِ کٔمۍ مولوی صٲبَن کَس خلاف چھُ ووٚنمُت، یِمَے ویٖڈیو وٕچھو أسۍ۔ لیکِن یِمو سۭتۍ أسۍ ہیٚچھو، یِمو سۭتۍ أسۍ ایجوکیٹ گژھو، دیٖن کہِ معاملہٕ، دیٖن مسلہٕ مسٲیِل ہیٚچھو، تِم چیٖز چھِنہٕ أسۍ وٕچھنہٕ خٲطرٕ تیار کینٛہہ۔ ؤلِو، آز وٕچھو یہِ ویٖڈیو کِلِپ اینٛڈ پٮ۪ٹھ اینٛڈَس تام، فُل ویٖڈیو کِلِپ۔ أسۍ ہیٚچھو اِنشاء اللہ نمازِ جنازہ پَرنُک طریٖقہٕ۔ یِتھ پٲٹھۍ مےٚ گۄڈٕنیتھٕے کوٚر عرض، کینٛہہ شخص چھِ تِم تہِ آسان، یِم جنازٕ گاہَس منٛز یِتھ جنازٕ چھِنہٕ ہٮ۪کان پٔرِتھ کینٛہہ۔ مسلہٕ کیٛاہ چھُ گژھان، ییٚلہِ نہٕ تِمن پتہٕے ٲسۍ نمازِ جنازہ پرنُک طریٖقہٕ کیٛاہ چھُ، چاہے تِمن مول ٲسۍتن اَتہِ برونٛہہ کنہِ گُزریومُت، موج ٲسۍتن، کانٛہہ تہِ رشتہٕ دار ٲسۍتن یا ہمسایہِ ٲسۍتن، یاد گژھِ تھاوُن، أکِس مُسلمانس چھُ بیٚکِس مُسلمان سُنٛد حق أمِس نمازِ جنازہ پرُن، یُس اَتھ دٲیرس منٛز یِوان آسہِ۔ اس لیے چھُ یہِ ہیٚچھُن ضروٗری، تِکیٛازِ ییٚلہِ اَسہِ پانس تہِ موت یی تہٕ اَسہِ آسہِ نہٕ تَمہِ ساتہٕ تہِ پتہٕے نمازِ جنازُک طریٖقہٕ کیٛاہ چھُ، تہٕ پتہٕ تَمہِ پتہٕ کر ہیٚچھو تہٕ پتہٕ کیٛاہ فٲیدٕ آو۔ اس لیے گژھِ کرٕنۍ کوٗشِش، کانٛہہ تہِ دیٖنی معاملہٕ آسہِ، کانٛہہ تہِ دیٖنی مسلہٕ آسہِ، یِم گژھن ہیٚچھنٕچ کوٗشِش کرٕنۍ۔ اَمے موبایلہٕ پٮ۪ٹھ چھُ سہل وٕنکیٚنَس یوٗٹیوٗب پٮ۪ٹھ کُنہِ تہِ معاملَس منٛز ییٚلہِ تُہۍ ویٖڈیو ژھٲنٛڈِو۔ تہٕ خٲر، أسۍ ہیٚچھو آزٕ نمازِ جنازُک طریٖقہٕ کیٛاہ چھُ۔ نمازِ جنازَس منٛز چھِ بیسِک زٕ چیٖز، یعنی کہِ فرض زٕ۔ اَکھ گوٚو قیام، کھڑا روٗزِتھ، یہِ چھُ شرط اَمیُک فرض اَتھ منٛز، تہٕ بیٚیہِ ژور تکبیٖرات۔ ژور تکبیٖرات معنی گوٚو اللہ اکبر۔ اللہ اکبر، ییٚمہِ ساتہٕ أسۍ نمازِ جنازہ خٲطرٕ کھڑا گژھو، اَسہِ چھِ کَرٕنۍ نیت أمِس، اَمہِ نمازِ جنازہ خٲطرٕ، أمِس میتہٕ سٕنٛدِ خٲطرٕ چھُس بہٕ یہِ نمازِ جنازہ پَران۔ طریٖقہٕ چھُو تۄہہِ پَتہٕے کیٛاہ چھُ۔ تہٕ اَمہِ پَتہٕ ییٚمہِ ساتہٕ گۄڈٕنیُک تکبیٖر پَرِ اِمام اللہ اکبر، اَسہِ تہِ چھُ اللہ اکبر دۄہراوُن۔ تہٕ کینٛژن چھُ یہِ گژھان شک، شاید پوٚر أمۍ اللہ اکبر، اَسہِ چھُنہٕ پَرُن کینٛہہ، اَسہِ چھُ زہرا سُنت یُس ثنا پَرُن۔ نہ، اَسہِ تہِ چھُ اللہ اکبر پَرُن، تیوٗتاہ تھدِ پَنٕنۍ کَن گژھن بوزٕنۍ۔ تہٕ گوٚو یہِ اکھ اللہ اکبر اکھ۔ اَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، ییٚلہِ گۄڈٕنیُک تکبیٖر اللہ اکبر پوٚر، اَسہِ تہِ چھُ پوٚر اللہ اکبر، تہٕ اَمہِ پَتہٕ چھُ ثنا پَرُن۔ تہٕ دوٚیِم تکبیٖر ییٚمہِ ساتہٕ پَرِ اِمام صٲب، اَسہِ تہِ چھُ پَرُن تکبیٖر دۄہراوُن اللہ اکبر، تہٕ پَرُن چھُ درود شریٖف۔ ترٛیٚیِم تکبیٖر ییٚمہِ ساتہٕ پَرِ اِمام صٲب، اَسہِ تہِ چھُ پَرُن ترٛیٚیِم تکبیٖر تہِ، تہٕ أمِس میتہٕ سٕنٛدِ خٲطرٕ دُعا، یِم اَسہِ احادیٖثو سۭتۍ ثٲبِت چھِ۔ تہٕ گٔے ترٛےٚ چیٖز۔ ژوٗرِم تکبیٖر ییٚمہِ ساتہٕ یہِ پَرِ اِمام صٲب، تہٕ اَسہِ تہِ چھُ پَرُن ژوٗرِم تکبیٖر۔ تہٕ لیکِن اَتھ معاملَس منٛز چھِ أڑۍ کَران کٲم، ییٚمہِ ساتہٕ سلام چھِ پھِران، گۄڈٕ چھِ ترٛاوان اَکھ نٔر تہٕ پھِران سلام، پَتہٕ ترٛاوان بیٛاکھ۔ نہ، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ صحیح طریٖقہٕ چھُ یہِ، دۄشوَے نَرِ ترٛاوو، ژور تکبیٖر پٔرِتھ ترٛاوو دۄشوَے نَرِ یَلہٕ، تہٕ اَمہِ پَتہٕ پھِرو سلام گۄڈٕ دٔچھنہِ سایڈٕ، پَتہٕ کھوورِ سایڈٕ۔ یہِ چھِ نمازِ جنازہ پَرنُک صحیح طریٖقہٕ۔ اِنشاءاللہ اَسہِ ہیوٚچھ، أسۍ واتناوو یہِ ویٖڈیو باقیَن تام تہِ، تاکہِ أسۍ گژھو اَتھ ثوابَس منٛز تہِ اُمیدوار۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ اللہ۔